ییٚلہِ یِمن بۄچھِ ستٲو، ییٚلہِ یِمن اورٕ یورٕ ٲسۍ دَکہٕ یِوان، یِم آیہِ، دوٚپُکھ، وۄنۍ روٗز نہٕ ہٮ۪کتھ خندق کھننس سُم یا رسول اللہ صلی اللہ علیہ وسلم۔ پننہِ قمیضانہِ مبارک، چونکہ یہِ چھُ جمع، پننہِ قمیضانہِ مبارک تُجکھ تھوٚد، پنُن یِم پلو تُلِکھ تھوٚد، ژادرٕ واجکھ بۄن، اتہِ آسہٕ شِکمہِ مبارکن بۄچھِ ژٔلراونہٕ خٲطرٕ کنہِ تھامژٕ گٔنڈِتھ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ یورٕ تُج پنٕنۍ قمیض مبارک تھوٚد محمد رسول اللہ صلی اللہ علیہ وسلم، وبطنہ معصوب بحجرین۔ یارو، تۄہے یوت چھو نہٕ بۄچھِ ستاوان، بۄچھِ ستٲو محمد رسول اللہ صلی اللہ علیہ وسلم۔ کربلاہس پٮ۪ٹھ مہ کٔرِو بحث، مہ دیٖہُن کانٛہہ حق قرار، مہ دیٖہُن کانٛہہ باطل قرار، مہ بٔنِو کاوٕ گاٹٕلۍ، مہ کٔرِو ایمان پنُن ضایع، مہ کٔرِو اسلام پنُن ضایع۔ یہِ چھِ دپان مول، بوے خاوند، مگر مےٚ ؤنِو صحیح سٲلِم چھا محمد رسول اللہ صلی اللہ علیہ وسلم؟ اورٕ چھِ تشریف انان چانہِ تہٕ میانہِ دِلٕکۍ قرار، چانٮ۪ن تہٕ میانٮ۪ن چشمن ہٕنٛدۍ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس ماجہِ ہٕنٛدِس ایمانس، أمِس ماجہِ ہٕنٛدِس عقیدس تہٕ جذبس گژھِن میٲنۍ جوٲنی قربان۔ ییٚلہِ أمۍ نظر ترٲو رویہِ مبارکس، نپوُن رویہِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم، کرٛٮ۪کھ دِژٕن، دوٚپُن، کل مصیبۃ بعدک جلل، تمام زخمن میوٗلُم مرہم یا رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم ربنا لا تدع لنا ذنبا إلا غفرته ولا هما إلا فرجته ولا دينا إلا قضيته ولا عيبا إلا سترته ولا أمرا إلا باركته ولا مرضا إلا شفيته ولا مريضا إلا شفيته ولا حاجة من حوائج الدنيا والآخرة يا قاضي الحاجات اقض حاجاتنا، يا دافع البليات ادفع بلياتنا، يا شافي الأمراض اشف أمراضنا، يا حلال المشكلات حل كل مشكلاتنا، يا منزل البركات أنزل بركاتنا، يا مجيب الدعوات أجب دعوتنا، أجب دعوتنا، إنك على كل شيء قدير. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دربار رسالت۔ رسالت کی کیسی وہ گھڑی ہوگی۔ دربارِ رسالت کی کیسی وہ گھڑی ہوگی۔ حسان کے ہونٹوں پہ جب نعتِ نبی ہوگی۔ حسان کے ہونٹوں پہ جب نعتِ نبی ہوگی۔ بو بکر عمر ہوں گے، عثمان و علی ہوں گے۔ بو بکر عمر ہوں گے، عثمان و علی ہوں گے۔ حسنین کے نانا کی کیا بزم سجی ہوگی۔ حسنین کے نانا کی کیا بزم سجی ہوگی۔ حسان کے ہونٹوں پہ جب نعتِ نبی ہوگی۔ آقا ہیں قمر لیکن اصحاب ستارے ہیں۔ آقا ہیں قمر لیکن اصحاب ستارے ہیں۔ بس چاند کے ہر جانب تاروں کی لڑی ہوگی۔ بس چاند کے ہر جانب تاروں کی لڑی ہوگی۔ دربارِ رسالت کی کیسی وہ گھڑی ہوگی۔ جب احد بدر والے آقا پہ ہوئے قربان، جب احد بدر والے آقا پہ ہوئے قربان، خوشخبری ان کو پھر جنت کی ملی ہوگی۔ خوشخبری ان کو پھر جنت کی ملی ہوگی۔ حسان کے ہونٹوں پہ جب نعتِ نبی ہوگی۔ اللہ بزرگ و برتر سٕنٛدِس ذاتِ اقدسس کُن بے شمار حمد و ثنا، حمد و تعریف تہٕ شکر و سپاس۔ درود و سلام بر ذات مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ چھُ بار بار اسہِ مہربان گژھان، یُس اسہِ جمعہ کِس موقعس پٮ۪ٹھ تہٕ باقٕے لحظات و لمحاتن اندر دین مبین کٮ۪ن مختلف گوشن پٮ۪ٹھ کینٛہہ بوزنُک تہٕ بوزناونُک کردار چھُ کران عطا۔ از چھِ أسۍ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، تسٕنٛدِ فضل و کرمہٕ سۭتۍ تِمن عظیٖم انسانن متعلق، تِمن نفوس قدسین متعلق کینٛہہ بیان کران، یِم انسانیتس منٛز پزے چھِ ژارنہٕ آمٕتۍ انسان، منتخب کرنہٕ آمٕتۍ انسان، یِم پانہٕ چھِ منتخب کٔرمٕتۍ، چوٗز کٔرمٕتۍ ییٚمہِ کائناتٕکۍ معبود برحقن، مسجود برحقن، یسُنٛد نامِ نٲمی تہٕ اسمِ گرٲمی چھُ اللہ جل جلالہ جل شانہ۔ یِمن عظیٖم شخصیاتن متعلق یِموٕے منٛز اکھ صاحب کرن بیان، امام احمدن پننِس مسندس اندر آنمُت، عبداللہ بن مسعود رضی اللہ تعالی عنہ سٕنٛدِ اثرٕ فرماوان، ان اللہ نظر فی قلوب العباد، بے شک اللہ بزرگ برترن ترٲو تمام بندن ہٕنٛدٮ۪ن دِلن کُن نظر۔ امہِ تل چھُ فکرِ تران، اللہ بزرگ برتر چھُ چشمانِ مبارک تھاوان، کِتھ پٲٹھۍ چھُ وٕچھان یہِ تٔمۍ سٕنٛدِ خٲطرٕ شایان تہٕ زیبا۔ البتہ اہل السنہ والجماعت والٮ۪ن ہُنٛد چھُ اعتقاد، چشمانِ مبارک چھُ تھاوان ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ تٔمِس چھُ باضٲبطہٕ طور دستِ مبارک، پایہِ مبارک۔ البتہ کیُتھ چھُ، تہِ ہٮ۪کو نہٕ أسۍ بیان کٔرِتھ کینٛہہ، نہ ہٮ۪کو تَمِچ مثال أسۍ بیان کٔرِتھ۔ کیٛازِ رۄبن کوٚر پانہٕ بیان، لیس کمثلہ شیء وہو السمیع البصیر۔ تٔمِس ہیوٗ چھُنہٕ کانٛہہ، أسۍ ہٮ۪کو نہٕ کُنہِ چیٖزس مثال پیش کٔرِتھ اللہ سبحانہ و تعالیٰ ہس مقابل۔ البتہ ییٚمہِ اثرٕ تل چھُ واضح گژھان، اللہ تعالیٰ چھُ وٕچھن وول، اللہ تعالیٰ ہس چھِ چشمانِ مبارک۔ رۄبن ترٲو نظر پننٮ۪ن بندن ہٕنٛدٮ۪ن دِلن کُن۔ فوجد قلب محمد صلی اللہ علیہ وسلم خیر قلوب العباد۔ تمام بندن ہٕنٛدیو دِلو منٛز لوٚبُن بہتریٖن دِل، افضل تریٖن دِلِ مبارک تھاون وول محمد رسول اللہ صلی اللہ علیہ وسلم، یتھ أسۍ قلبِ اطہر ونو، یتھ أسۍ قلبِ سلیم ونو، یتھ أسۍ قلبِ صمیم ونو، یِم سٲری القاب شوٗبن اتھ دِلِ مبارکس۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ کرن بیان، ساروی کھۄتہٕ افضل تریٖن تہٕ بہتریٖن دِلِ مبارک لوٚب بندن ہٕنٛدیو دِلو منٛز رۄبِ کائناتن دِلِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم، فاصطفاہ لنفسہ، اس لیے کوٚر پننہِ خٲطرٕ پسند یہِ دِلِ مبارک رۄبِ کائناتن، فابتعثہ برسالتہ، پس دِژ أتھۍ دِلِ مبارکس پنٕنۍ رسالت، پنٕنۍ نبوت، پنٕنۍ یہِ پیغمبری رۄبِ کائناتن۔ رسالت خٲطرٕ آیہِ مقرر کرنہٕ، مبعوث کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ثم نظر فی قلوب العباد، امہِ پتہٕ ترٲو دوٚیِم نظر بندن ہٕنٛدٮ۪ن دِلن کُن پروردگارن۔ بعد قلب محمد صلی اللہ علیہ وسلم، قلبِ مبارک پتہٕ گۄڈنِچ نظر آیہِ ترٛاونہٕ کٔمۍ سٕنٛدِس دِلِ مبارکس؟ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس دِلِ مبارکس۔ امہِ پتہٕ ییٚلہِ دوٚیِم نظر ترٛاونہٕ آیہِ، فوجد قلوب اصحابہ خیر قلوب العباد، امہِ پتہٕ آو تمام انسانیت منٛز بہتریٖن دِل تھاون وٲلۍ جماعت لبنہٕ، تِم گٔے اصحاب رسول صلی اللہ علیہ وسلم، صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ یِم کمہِ خٲطرٕ آیہِ منتخب کرنہٕ؟ گۄڈنیُک دِلِ مبارک آو رسالت خٲطرٕ منتخب کرنہٕ، نبوت خٲطرٕ منتخب کرنہٕ۔ یِم امہِ پتہٕ صاف تہٕ پاک دِل لبن وٲلۍ لٔبۍ رۄبِ کائناتن، فجعلہم وزراء نبیہ، یِم کٔرۍ پننِس نبی سٕنٛدۍ مشیر تہٕ وزیر مقرر رۄبِ کائناتن۔ یِم کٔرِن پتہٕ پتہٕ پکن وٲلۍ، مشورٕ دِنہٕ وٲلۍ، سادن وٲلۍ مقرر رسول اکرم صلی اللہ علیہ وسلم ہس۔ یِمو کیٛاہ کوٚر؟ یقاتلون علی دینہ، یِمو لوٚڑ، یِمو بوٚڑ، یِمو خرچو، یِمو کوٚر امہِ دیٖنہٕ خٲطرٕ جدوجہد۔ مال مونٛگُکھ اسلامن، مال دیُتُکھ، زُو مونٛگُکھ اسلامن، زُو دیُتُکھ، وقت مونٛگُکھ اسلامن، وقت دیُتُکھ، اور اتھٕ مونٛگُکھ اسلامن، اتھٕ دیُتُکھ۔ ییٚلہِ تُہۍ بخاری پٔرِو، میٲنۍ گوٚبرۍ، میٲنۍ عزیز، حضرت قیس رضی اللہ تعالیٰ عنہ کرن بیان، رأیت ید طلحة شلاها وقع بها النبی صلی اللہ علیہ وسلم یوم احد۔ مےٚ لوٚب طلحہ بن عبید اللہ سُنٛد دستِ مبارک شل گوٚمُت، ماز پیوٚمُت ؤسۍ۔ یتھ دستِ مبارکس کٔمِس؟ طلحہ بن عبید اللہس۔ یہِ کر پیوٚو یہِ ماز ؤسۍ؟ یہِ کر گوٚو یہِ اتھٕ ناکار؟ یہِ کر گوٚو کمزور؟ یتھ کر پیوٚو ماز ؤسۍ؟ احد کِس مٲدانس اندر ییٚلہِ کھلبلی مچے، ییٚلہِ سٲری گٔے اورٕ یور، ییٚلہِ ستَے روٗدۍ دفاع کرنہِ محمد رسول اللہ صلی اللہ علیہ وسلم ہس، یِمو ستو منٛز اوس اکھ طلحہ بن عبید اللہ رضی اللہ تعالیٰ عنہ۔ اورٕ ٲس تیٖر یِوان، یہِ اوس یورٕ پنُن اتھٕ دِوان، سیٖنہٕ دِوان، اور اتھٕ گوٚو تیٖر یِوان یِوان سٮ۪ٹھاہ کمزور، مازٕے پیوٚو ؤسۍ یِم تیٖر لگنہٕ سۭتۍ طلحہ بن عبید اللہ رضی اللہ تعالیٰ عنہس۔ بعض اوقاتن اندر اوس پنُن سرِ مبارک تُلان تھوٚد محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ وٕچھ نٮ۪برٕ کیٛاہ حالت۔ طلحہ اوس ونان، بأبی أنت وأمي، لوٚگ یہِ حض میون مول موج بلاے۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ مہٕ تُلِو سرِ مبارک تھوٚد۔ اگر اورٕ دشمن سُنٛد حملہٕ آو، یُتھ نہٕ تُہۍ زخمی گٔژھِو یا رسول اللہ صلی اللہ علیہ وسلم، تُہنٛدِ سرِ مبارک بدل، تُہنٛدِ گردنہِ مبارک بدل چھِ میٲنۍ گردن حٲضِر یا رسول اللہ صلی اللہ علیہ وسلم۔ زُو دیُتُکھ، بچہِ مٔنٛگِکھ اسلامن تہٕ بچہِ کٔرِکھ قربان، خاندان مۄنٛگُکھ اسلامن تہٕ خاندان کوٚرُکھ قربان، مٲلِس ماجہِ ہٕنٛز قربٲنی ژھٲڑٕکھ اسلامن تہٕ مٲلِس ماجہِ ہٕنٛز قربٲنی کٔرٕکھ پیش۔ یِم ہسا کٔرِو منتخب کٔمۍ؟ ربِ کائناتن۔ مقام کیٛاہ دیُتُکھ وۄنۍ ربِ کائناتن؟ فما رأى المسلمون حسنا فهو عند الله حسن۔ یہِ یِمن مُسلمانن نزدیٖک رُت، تی چھُ نزدیٖک رُت ربِ کائنات سٕنٛدِ دربار۔ یہِ یِمو زون رُت، تتھ کٔر تٲییٖد پروردگارن، تتھ کٔر تٲییٖد عرشہِ وٲلۍ۔ یہِ مُسلمانن نزدیٖک صحیح، یی چھُ صحیح در دربارِ حضرت اللہ۔ امیُک مطلب گوٚو، یۄس وتھ یِمن صحابہ کرامن ہٕنٛز چھو، سۄے چھو صحیح تہٕ سیوٚد وتھ، سۄے چھو صراط مستقیم۔ یہِ یِمو زٲنۍ نیکی، تی چھو نیکی۔ یہِ یِمن اوس اعتقاد، تی اعتقاد اپنٲوزیو مُسلمانو۔ یہِ یِمو کٔر عمل، سۄے عمل کٔرزیو رب سٕنٛدِ دربار، سۄے عمل کریو قبوٗل ذاتِ پاکہِ حضرت اللہ۔ کیٛاہ دیُت ربن، کوٚر اعلان، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ ہرگاہ تُہۍ تہِ چھِو یژھان ایمان اَنُن، تیٚلہِ بوٗزِو رب سُنٛد اعلان۔ رب چھُ دپان، تِتھے پٲٹھۍ أنۍزیو ایمان، یِتھ پٲٹھۍ ایمان اوٚن صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ وما رأوا سيئا فهو عند الله سيء۔ یہِ یِمن نزدیٖک بُرٕ، یہِ یِمن نزدیٖک بدعملی، یہِ یِمن نزدیٖک شرک، یہِ یِمن نزدیٖک غلط، تہِ چھُ غلط در دربارِ حضرت اللہ۔ اوے اوس ونان امام مالک، سٲری پٔرِو رحمت اللہ علیہ۔ دپان اوس، فما لم يكن يومئذ دينا لا يكون اليوم دينا۔ یہِ نہٕ تمہِ دۄہ اوس دیٖن، تہِ ہیٚکہِ نہٕ از دیٖن ٲسِتھ۔ یہِ دیٖن اوس صحابن ہٕنٛدِس زمانس منٛز، سُے دیٖن چھُ قیامتس تام ایپلیکیبل، ایپریشیبل، ایکسپٹیبل۔ سُے دیٖن اپنٲوِو، یُس دیٖن ہیوٚچھ صحابہ کرامو در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھ نہٕ از وۄتھِ کانٛہہ 1443 ہجری منٛز دپہِ قرآن مجیدس چھُ یہِ تفسیر، حدیث مبارکس چھُ یہِ مفہوم، یُتھ نہٕ از پننہِ عقلہِ ہٕنٛدۍ گُرۍ کانٛہہ چلایہِ۔ امہِ خٲطرٕ چھُ منہج تہٕ طریٖقہٕ منہج سلف الصالح، سُے گوٚو صحابہ کرامن ہُنٛد طریٖقہٕ رضوان اللہ تعالیٰ علیہم اجمعین۔ یِمے چھِ اولین ایماندار، یِمے چھِ اولین مُسلمان، یِمن متعلق ربن کوٚر پانے بیان در سورہ حجرات، سورۃ الحجرات، امہِ کِسٕے سٔتمِس آیس اندر رب فرماوان، ؤلِو بہٕ ونہو یِم کم چھِ، یِمن متعلق تۄہہِ از بوزُن چھُو، بوزُن گژھِ یِمن متعلق۔ یِم چھِ سٲنۍ اسلاف، زانُن گژھِ۔ ابا بکر کُس گوٚو؟ سٲری پٔرِو رضی اللہ تعالیٰ۔ عمر صٲب کُس گوٚو؟ رضی اللہ تعالیٰ عنہ۔ عثمان صٲب کُس گوٚو؟ رضی اللہ تعالیٰ عنہ۔ علی المرتضیٰ رضی اللہ تعالیٰ عنہ کُس گوٚو؟ عشرۂ مبشرہ کم گٔے؟ اصحاب بدر کم گٔے؟ صاحب بیعت رضوان کم گٔے یا اصحاب بیعت رضوان کم گٔے؟ کم گٔے یِمو فتح مکہ اندر شرکت کٔر؟ کم گٔے یِمو فتح مکہ پتہٕ اوٚن ایمان؟ کم گٔے مہاجرین؟ کم گٔے انصار؟ یِہُنٛد پرنہٕ سۭتۍ، یِہُنٛد وننہٕ سۭتۍ لیکھِو ثواب نامۂ اعمال ذاتِ پاک حضرت اللہ جل جلالہ، جل شانہ، جل ذکرہ۔ رب فرماوان، بہٕ ونہو، ولكن الله حبب إليكم الإيمان وزينه في قلوبكم۔ یِمے گٔے تِم صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ ضروٗر ٲسۍزیو پران رضوان اللہ تعالیٰ علیہم اجمعین۔ یہِ چھِ وراثت۔ یہِ وراثت مہ مٔشرٲیِو۔ أکۍ سُنٛد ناو بوٗزِو، پٔرِو رضی اللہ عنہ۔ دۄن ہُنٛد ناو پٔرِو رضی اللہ عنہما۔ دۄیو کھۄتہٕ زیادَن ہُنٛد ناو بوٗزِو، پٔرِو رضی اللہ عنہم اجمعین۔ یہِ ٲسۍزیو پران، یہِ چھُ وراثت، یہِ چھُ یِہنٛدِ خٲطرٕ کوٚرمُت تمکہٕ، یہِ چھُ یِہنٛدِ خٲطرٕ کوٚرمُت گولڈ میڈل، یہِ چھُ یِہنٛدِ خٲطرٕ کوٚرمُت دستار بندی، یہِ چھُ یِہنٛدِ خٲطرٕ کوٚرمُت لقب، یہِ چھُ یِہنٛدِ خٲطرٕ کوٚرمُت پورٹفولیو، یہِ چھُ یِہنٛدِ خٲطرٕ کوٚرمُت عزت تہٕ وقار مقرر ربن۔ ربن ووٚن پد، رضی اللہ عنہم ورضوا۔ یِمن چھُ ربن ووٚنمُت، تۄہہِ گژھِ نہٕ گۄبُن کینٛہہ، تۄہہِ گژھِ نہٕ گۄبُن، تُہۍ تہِ ٲسۍزیو پران۔ یِمے صحابہ کرام گٔے تِم رضوان اللہ تعالیٰ علیہم اجمعین۔ ولكن الله حبب إليكم الإيمان۔ رب دپان، بٕے گوس یِمن مہربان، مےٚ بنوو یِہُنٛد محبوب ترین چیٖز، ساروی کھۄتہٕ محبوب ترین چیٖز۔ کٲنٛسہِ ونان، ژےٚ کیٛاہ پسند؟ دپان، مےٚ چھُ پسند کۄکُر۔ کٲنٛسہِ ونان، ژےٚ کیٛاہ پسند؟ دپان، مےٚ چھُ یہِ پسند گۄشتاب۔ کٲنٛسہِ ونان، ژےٚ کیٛاہ پسند؟ دپان، مےٚ چھُ پسند رُت مکان۔ کٲنٛسہِ ونان، ژےٚ کیٛاہ پسند؟ دپان، مےٚ چھِ رٕژ گرٕ واجِنۍ پسند۔ کٲنٛسہِ ونان، ژےٚ کیٛاہ پسند؟ دپان، مےٚ چھُ بوٚڑ دُکان پسند۔ رب دپان، اگر یِمن ہٕنٛز پسند آسِوٕ بوزٕنۍ، ؤلِو بہٕ ونہو۔ ؤلِو، یِمن کیٛاہ ٲس پسند؟ یِمن اوس پسند ساروی کھۄتہٕ زیادٕ اسلام، ایمان۔ یِمن ٲس نہٕ دُکان زیادٕ پسند، یِمن اوس نہٕ تجارت زیادٕ پسند، یِمن اوس پسند الاسلام، الایمان۔ یِم ٲسۍ ایمانس لول بران، اسلامس لول بران۔ رب فرماوان، وزينه في قلوبكم۔ یِہنٛدٮ۪ن دِلن ٲس کٔرمٕژ ربن کلاے، یِہنٛدۍ دِل ٲسۍ سجٲومٕتۍ ربن، یِہنٛدۍ دِل ٲسۍ خوٗبصوٗرت بنٲومٕتۍ ربن۔ کمہِ سۭتۍ؟ ایمان سۭتۍ، اسلام سۭتۍ، عملہِ سۭتۍ۔ یِہنٛدِس دِلس اندر ٲس نہٕ خرافات تہٕ بدعات، یِہنٛدِس دِلس اندر اوس نہٕ حسد تہٕ بغض تہٕ کینہٕ تہٕ عداوت، یِہنٛدِس دِلس اندر ٲس نہٕ نفرت، یِہنٛدِس دِلس اندر ٲس نہٕ أکِس اکھ متعلق غلط فہمی۔ یِہنٛدۍ دِل ٲسۍ پاک، یِہنٛدۍ دِل ٲسۍ صاف، یِہنٛدۍ دِل ٲسۍ ایٖمانہٕ سۭتۍ آمٕتۍ مُزین کرنہٕ۔ وَكَرَّهَ إِلَيْكُمُ الْكُفْرَ وَالْفُسُوقَ وَالْعِصْيَانَ۔ یِمن آیاتن ٲسۍزیو یورٕ گٔژھِتھ گرِ پتہٕ شرح پران۔ تمام علماہن ہُنٛد، یِہُنٛد تفسیٖر تۄہہِ اویلیبل آسہِ، یِہُنٛد تۄہہِ شرح اویلیبل آسہِ، ییٚتہِ چھُنہٕ تِہُنٛد وقت آسان کینٛہہ، بہٕ ہٮ۪کہٕ تمامن ہٕنٛز کتھ ؤنِتھ۔ البتہ ونہٕ بہٕ أکِس مُفسر سُنٛد، عبدالرحمن السعدی، سٲری پٔرِو رحمت اللہ علیہ۔ یہِ گٔیاو وۄستاد، یُس مفتی اعظم اوس سعودی عربیہس اندر پننہِ وقتہٕ، شیخ امام ابن باز، سٲری پٔرِو رحمت اللہ علیہ۔ یُس مفتی اعظم اوس، قاضی القضاة اوس، أمۍ سُنٛدُے وۄستاد گٔیاو شیخ عبدالرحمن السعدی رحمت اللہ علیہ۔ أمۍ سُنٛد تفسیٖر چھُ مارکیٹس اندر اویلیبل، تفسیٖر سعدی۔ سُہ ونان، بہٕ ونہو، وَكَرَّهَ إِلَيْكُمُ الْكُفْرَ وَالْفُسُوقَ وَالْعِصْيَانَ۔ یِمن اوس ناپسند، یِمن اوس کھران کفر۔ کفر چھو تۄہہِ پتہٕے، اسلامس مقابل کفر، یہِ اوس کھران یِمن۔ یُتُے یوت نہٕ کینٛہہ، والفسوق، یِمن اوس فسوق تہِ کھران۔ فسوق کیٛاہ گوٚو؟ کبیرہ گۄناہ۔ کبیرہ گۄناہ ٲسۍ یِمن کھران۔ والعصیان، کبیرہ گۄناہ کھۄتہٕ یِم کم گۄناہ، ؤنِو صغیرہ گۄناہ، امہِ کھۄتہٕ کم درجٕکۍ گۄناہ۔ نہ ٲسۍ یِم لۄکٕٹۍ گۄناہ کران، نہ ٲسۍ یِم بٔڑۍ گۄناہ کران۔ یِمن ٲسۍ لۄکٕٹۍ گۄناہ تہِ کھران، یِمن ٲسۍ بٔڑۍ گۄناہ تہِ کھران، یِمن اوس کفر کھران۔ رب فرماوان، ؤلِو بہٕ ونہو یِم کم گٔے۔ أُولَٰئِكَ هُمُ الرَّاشِدُونَ، یِمے گٔے ہدایت یافتہٕ۔ یِہوٚے چھِ سۄ جماعت یِمن ہدایت یافتہٕ آسنٕچ سند دِژمٕژ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ گوٚبرۍ تھاوان یاد۔ امہِ پتہٕ پرن سورہ انفالٕچ آیت، آیت نمبر 14۔ رب فرمان، والذین آمنوا وهاجروا وجاهدوا في سبيل الله۔ یِمو لوٗکو ایمان اوٚن، یِمو لوٗکو ایمان اوٚن، یِمو لوٗکو ایمان تہٕ اسلام بچاونہٕ خٲطرٕ ہجرت کٔر، گاہے گٔے یِم شامس کُن ہجرت کران، گاہے گٔے یِم مدینہ منورس کُن ہجرت کران، گاہے گٔے یِم بیٚیہِ کُنہِ عربہٕ کِس خطس کُن ہجرت کران، حبشس کُن ہجرت کران، پنُن ایمان بچاونہٕ خٲطرٕ، پنُن اسلام بچاونہٕ خٲطرٕ۔ وجاهدوا في سبيل الله، یِمو امہِ اسلام خٲطرٕ جہاد کوٚر، جدوجہد کوٚر، مٲلی طور، قولی طور، بدنی طور۔ امہِ پتہٕ والذین آووا، بیٚیہِ یِمو لوٗکو یِمن دیُت پناہ، یِم گرِ آیہِ کٔڑِتھ ژھٕننہٕ، یِم مہاجرین گرِ آیہِ کٔڑِتھ ژھٕننہٕ، یِمو یِہنٛدِ خٲطرٕ دروازٕ تھٲے یَلہٕ، یِمو یِمن دیُت پناہ، یِمو یِمن دیُت گرس منٛز جاے۔ تِمن پیوٚو لقب الانصار۔ کیٛاہ پیوٚکھ ناو؟ الانصار۔ رسول صلی اللہ علیہ وسلم چھُکھ فرماوان، یہِ گوٚو أکِس بوے، یہِ گوٚو بیٚیِس بوے، یہِ گوٚو بیٚیِس بوے۔ یِم رٔچھہوکھ، یِم کھیٲیہوکھ تہٕ چٲیہوکھ توٚت تام، یِمن یوٚت تام پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا کرِ پروردگار، یوٚت تام یِمن کارٕبار دی پروردگار، یوٚت تام یِمن مکان دی پروردگار، یوٚت تام یِمن دُکان دی پروردگار، یوٚت تام یِمن کارٕبار دی پروردگار، یوٚت تام یِمن یٲری کرِ پروردگار۔ رۄب، از کر عیال بارن تہِ یٲری، از کر نرِ مٔزوٗرن یٲری، از کر تٲجر پیشن یٲری، از کر ونن والٮ۪ن تہٕ بوزن والٮ۪ن یٲری، از کر سٲنِس قرضس نکھوت، یِتھ پٲٹھۍ یِم کٔرِتھ عبدالآباد، از کرُن یہِ جماعت تہِ عبدالآباد، یِتھ پٲٹھۍ یِمن دیُتُتھ سکوٗن تہٕ قرار، از دِ اُمت مسلمہ سکوٗن تہٕ قرار۔ آمین یا رب العالمین۔ والذین آووا ونصروا، یِمو لوٗکو یِمن دیُت پناہ، یِم گرِ آیہِ کٔڑِتھ ژھٕننہٕ، یِمن جلایہِ وطن یِم کرنہٕ آیہِ، یِم بیٚیِس مُلکس اندر ٹھہرے، یتھ مُلکس تہٕ یتھ شہرس اندر یِم ٹھہرے، یِمو یِمن گرن منٛز دیُت جاے، یِمو یِمن گرن اندر کوٚر پنُن پناہ پیش، بیٚیہِ کوٚرہکھ مدد۔ اولئک هم المؤمنون حقا۔ کۭتیاہ القاب چھِ یِہنٛدِ خٲطرٕ؟ رۄب فرماوان، یِمے گٔے پٔزۍ مومن۔ یِمو ہجرت کٔر، یِمو ہجرت وِزِ یِمن جاے دِژ، مدد کوٚرہکھ، گوٚو مہاجر تہِ چھِ پٔزۍ، انصار تہِ چھِ پٔزۍ۔ مہاجر تہِ چھِ پٔزۍ، انصار تہِ چھِ پٔزۍ۔ اولئک هم المؤمنون حقا۔ یِمے گٔے، چٲنِس تہٕ میٲنِس ایٖمانس ہیٚکہِ نۄقُص ٲسِتھ، چون تہٕ میون اعتقاد ہیٚکہِ کمزور ٲسِتھ، ونن وٲلِس ہیٚکن تالہِ پٮ۪ٹھ کھۄرن تام گۄناہ ٲسِتھ، مگر رۄب فرماوان، یِم گٔے مہاجرین تہٕ انصار، یِم صحابہ کرام چھِ رضوان اللہ تعالیٰ علیہم اجمعین۔ رۄب دپان، بہٕ چھُس ونان، یِم چھِ مومن پٔزۍ، یِم چھِ ایٖمانس اندر پٔزۍ، یِم چھِ دعواہس اندر پٔزۍ۔ وۄنۍ اگر یِمن کُنہِ ساتہٕ بتقاضۂ بشر سہو گوٚو، خطا گوٚو، لهم مغفرة۔ رۄب فرماوان، مےٚ چھُ ایڈوانسس منٛز یِمن مغفرت کوٚرمُت۔ اللہ اکبر۔ لہذا گژھِ نہٕ از کاوٕ گاٹُل بنُن۔ کاوٕ گاٹُل مہٕ بٔنِو، جنگِ صفینس پٮ۪ٹھ مہٕ کٔرِو بحث، جنگِ جملس پٮ۪ٹھ مہٕ کٔرِو بحث، کربلاہس پٮ۪ٹھ مہٕ کٔرِو بحث، مہ دِیہُن کانٛہہ حق قرار، مہ دِیہُن کانٛہہ باطل قرار، مہ بٔنِو کاوٕ گاٹٕلۍ، مہ کٔرِو ایمان پنُن ضایع، مہ کٔرِو اسلام پنُن ضایع۔ رۄب فرماوان، لهم مغفرة، یِمن ہسا چھُ مغفرت کوٚرمُت برونٛٹھٕے ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ، ورزق کریم۔ رۄب فرماوان، یِمن چھُنہٕ مےٚ عام رزق کوٚرمُت عطا، یِہنٛدِ خٲطرٕ چھُ سٮ۪ٹھاہ عظیٖم نعمت تہٕ عظیٖم رزق تھوٚومُت تیار ذاتِ پاکہِ حضرت اللہ۔ یِمن پیوٚو اسلام خٲطرٕ جدوجہد کرٕنۍ، یِمن مِلہِ نہٕ گۄشتاب تہٕ کباب کینٛہہ، یِم چھِ ژےٚ تہٕ مےٚ میلان۔ گۄشتاب تہٕ کباب کٔمِس چھِ میلان؟ یِمو کھیٚیہِ نہٕ گۄشتاب تہٕ کباب کینٛہہ، یِمو چھِ کھیٚمٕتۍ پنہٕ ؤتھٕر۔ کیٛاہ چھِ کھیٚمٕتۍ؟ پنہٕ ؤتھر۔ یِمن چھِ پیٚمٕتۍ پننٮ۪ن سیٖنے مُبارکان کنہِ گنڈنہِ خندقہٕ کِس موقعس پٮ۪ٹھ۔ ییٚلہِ یِمن بۄچھِ ستٲو، ییٚلہِ یِمن اورٕ یورٕ ٲسۍ دکہٕ یِوان، یِم آیہِ، دوٚپُکھ، وۄنۍ روٗز نہٕ ہٮ۪کتھ خندق کھننس سُم یا رسول اللہ صلی اللہ علیہ وسلم۔ پننہِ قمیٖضانہِ مُبارک، چونکہ یہِ چھُ جمع، پننہِ قمیٖضانہِ مُبارک تُجکھ تھوٚد، پنُن یِم پلو تُلِکھ تھوٚد، ژادرٕ واجکھ بۄن، اتہِ آسہٕ شِکمہِ مُبارکن بۄچھِ ژٔلراونہٕ خٲطرٕ کنہِ تھامژٕ گٔنڈِتھ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ یورٕ تُج پنٕنۍ قمیٖض مُبارک تھوٚد محمد رسول اللہ صلی اللہ علیہ وسلم، وبطنہ معصوب بحجرین۔ یارو، تۄہے اوت چھو نہٕ بۄچھِ ستاوان، بۄچھِ ستٲو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ چھِ شِکمہِ مُبارکس اکھ کٔنۍ گٔنڈِتھ، تیٖژ ستٲو بۄچھِ رسول اکرم صلی اللہ علیہ وسلم۔ تۄہہِ چھو اکھ اکھ کٔنۍ تھٲومٕژ گٔنڈِتھ تہٕ میٲنِس شِکمہِ مُبارکس چھِ زٕ کنہِ گٔنڈِتھ۔ اللہ اکبر۔ رب فرماوان، یِمن میوٗل نہٕ ییٚتہِ برابر یِم نعمتہٕ کینٛہہ، یِم تُہۍ از چھِو کھٮ۪وان۔ اللہ تعالیٰ کھیٚونو امہِ کھۄتہٕ رٕژٕ نعمژٕ، پننہِ ڈیرٕ کٔرنو سیر، پننہِ ڈیرٕ کٔرنو سیر۔ مگر یِمن پیٚیہِ سختی تُلٕنۍ۔ رب فرماوان، اتھ سختی بدل کیٛاہ کوٚرُکھ مےٚ عطا؟ ورزق کریم۔ جعفر طیارس آیہِ نرِ ژٹنہٕ۔ طیار چھِ ونان عربی پٲٹھۍ جہازس، وُڈنس۔ جعفر طیار کیٛازِ چھِ أمِس ونان؟ أمِس آیہِ دینہٕ خٲطرٕ نرِ ژٹنہٕ۔ یُتھُے یہِ جنتس اندر دٲخل کوٚر پروردگارن، أمِس دِژ پروردگارن لقب، دوٚپُن، یہِ گوٚو جعفر طیار۔ أمِس دیُت تمہِ انداز یِمو نرٮ۪و بدل پروردگارن مقام۔ یہِ ییٚتھس یژھان بِہُن جنت چہِ جایہِ، تتھس چھُس دِوان وُڈنُک توفیق پروردگار۔ تتھس چھُس وُڈنُک توفیق دِوان ذاتِ پاکہِ حضرت اللہ۔ مولوی صٲبن ووٚن اَوَے، دوٚپُن، ژۄشوٕنی یارن لگہٕ ہا پٲری، اصحاب سٲری سٲنۍ سردار۔ ژۄشوٕنی یارن لگہٕ ہا پٲری، اصحاب سٲری سٲنۍ سردار۔ ژٕ کیٛاہ وَنکھ؟ دوٚپُس، رحمتِ بے حد سوٗزِنکھ بٲری، اصحاب سٲری سٲنۍ سردار۔ درجاتن منٛز کٔرنکھ زیادٕ زیادٕ بُلندی ذاتِ پاکہِ حضرتِ۔ مولوی صٲبس تہِ کٔرِن درجاتن منٛز بُلندی۔ اسہِ کٲشرٮ۪ن چھُنہٕ سمجھومُت کٲشِر پٲٹھۍ۔ دوٚپُن، رحمتِ بے حد سوٗزِنکھ بٲری، اصحاب سٲری سٲنۍ سردار۔ وۄنۍ یِم کاوٕ گاٹٕلۍ، تِمن کیٛاہ وَنکھ؟ تِمن دَپٮ۪کھ، سٲری زانُکھ مقبوٗلِ بٲری، مہاجر اہلِ بیت بیٚیہِ انصار، مشہوٗر تِہنٛزٕے برخوردٲری، اصحاب سٲری سٲنۍ سردار۔ اگر اکہِ رٮ۪تہٕ ژھانٛڈہوے 50 رۄپیہِ درسگاہس، بیٚیہِ رٮ۪تہٕ ژھانٛڈہوے 50، ترٛیٚیِمہِ رٮ۪تہٕ کرٮ۪کھ لوٗڑ أنٛدرٕ اور تِم دِکھ چوب مولویس، مُقتدیس، منیجمنٹس۔ اللہ تعالیٰ چھُ بہتر زانان۔ یِمن موٚنگُکھ خوٗن، یِمو دیُت خوٗن، یِمن موٚنگُکھ زُو، یِمو دیُت زُو، یِمن موٚنگُکھ پونٛسہٕ، یِمو دیُت پونٛسہٕ، یِمن موٚنگُکھ خاندار، یِمو دیُت خاندار۔ ییٚلہِ اُحدٕ کِس میدانس اندر صحابہ کرام آیہِ واپس رضوان اللہ تعالیٰ علیہم اجمعین، موجہ ٲس اُمتٕچ۔ اللہ اکبر، اللہ اکبر۔ أمِس ماجہِ اوس خاندار تہِ لڑنہٕ خٲطرٕ گوٚمُت، بوے تہِ لڑنہٕ خٲطرٕ گوٚمُت، مول تہِ لڑنہٕ خٲطرٕ گوٚمُت۔ ییٚلہِ وٕچھن اورٕ گُلن واپس یِوان، یہِ درٛاے یورٕ اما، مےٚ چھا خاندار صحیح سلامت، مےٚ چھا بوے صحیح سلامت، مےٚ چھا مول صحیح سلامت۔ یہِ چھُ دِوان ژھانٛڈ، نہ چھُ خاندار نوٚن، نہ چھُ مول نوٚن، نہ چھُ بوے نوٚن۔ صحابہ کرامن گٔے خاموشی، یِم ٲسۍ ترٛٮ۪شوَے گٔمٕتۍ کیٛاہ؟ شہیٖد فی سبیل اللہ۔ یِم چھِ ونان، أسۍ کِتھ پٲٹھۍ ونہوس؟ مگر یہِ چھِ ونان، دپان، بہٕ چھَس نہٕ خاندارس ژھانٛڈ دِنہِ درٛامٕژ، بہٕ چھَس نہٕ پنُن خاوند ژھانٛڈنہِ درٛٲمٕژ، مول ژھانٛڈنہِ درٛٲمٕژ، بوے ژھانٛڈنہِ درٛٲمٕژ۔ مےٚ ماجہِ ؤنۍتو، صحیح سٲلِم چھا محمد رسول اللہ صلی اللہ علیہ وسلم؟ مےٚ ؤنۍتو میانہِ دِلُک قرار، میانٮ۪ن چشمن ہُنٛد شہجار محمد رسول اللہ صلی اللہ علیہ وسلم دِیا بیٚیہِ زیارت۔ بہٕ چھَس بے قرار، بہٕ وٕچھِ ہا رویہِ مُبارکس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ جماعت چھِ یِوان، ژٕ کیٛاہ ژھانٛڈان محمد رسول اللہ صلی اللہ علیہ وسلم؟ چون بوے گوٚو شہیٖد۔ بیٛاکھ جماعت چھِ یِوان، ژٕ کیٛاہ ژھانٛڈان؟ چون خاوند گوٚو شہیٖد۔ بیٛاکھ جماعت یِوان، ژٕ کیٛاہ ژھانٛڈان؟ چون مول گوٚو شہیٖد۔ یہِ دپان مول، بوے، خاوند، مگر مےٚ ؤنِو، صحیح سٲلِم چھا محمد رسول اللہ صلی اللہ علیہ وسلم؟ اورٕ چھِ تشریف انان چانہِ تہٕ میانہِ دِلٕکۍ قرار، چانٮ۪ن تہٕ میانٮ۪ن چشمن ہٕنٛدۍ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس ماجہِ ہٕنٛدِس ایٖمانس، أمِس ماجہِ ہٕنٛدِس عقیٖدس تہٕ جذبس گٔژھِنۍ میٲنۍ جوٲنی قۄربان۔ ییٚلہِ أمۍ نظر ترٲو رویہِ مُبارکس، نپوُن رویہِ مُبارک محمد رسول اللہ صلی اللہ علیہ وسلم، کرٛٮ۪کھ دِژٕن، دوٚپُن، کل مصیبۃ بعدک جلل، تمام زخمن میوٗلُم مرہم یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھُنہٕ وۄنۍ کِہیٖنۍ پرواہ، مےٚ چھُ صحیح تہٕ سٲلِم پننہِ دِلُک قرار، پننٮ۪ن چشمن ہُنٛد شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ خاندار، بوے، مول، یہِ چھُ سہل، مگر زِندٕ چھِ، حیات چھِ نبی آخر الزمان صلی اللہ علیہ۔ اوے ژٔج مولوی صٲبس کرٛٮ۪کھ نیٖرِتھ۔ کیٛاہ دوٚپُن؟ دوٚپُن، سٲری زانُکھ مقبوٗل بٲری، مہاجر اہلِ بیت بیٚیہِ انصار، مشہوٗر تِہنٛزٕے برخوردٲری، اصحاب سٲری سٲنۍ سردار۔ بہٕ کیٛاہ چھُس یہِ ونان؟ صبحکہِ وقتہٕ کر تہٕ بیدٲری، ناد چھُ الہیان پانہٕ غفار، انورا رحمتس وۄمیدوٲری، اصحاب سٲری سٲنۍ سردار، انورا رحمتس وۄمیدوٲری، اصحاب سٲری سٲنۍ سردار۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ کرن بیان، فرمان، من کان مستنا فلیستن بمن قد مات۔ بہٕ ونو، کم بنٲیِو پنٕنۍ قدوہ، پنٕنۍ آئیڈیل، پنٕنۍ ماڈل، کمن پتہٕ پتہٕ پٔکِو۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ فرمان، یُس تۄہہِ منٛز، مسلمانو منٛز، حنفی، شافعی، مالکی، حنبلی، سارنٕے مبارک، سٲری بٲے، سٲری چشمن ہٕنٛدۍ سرمہٕ، کٲنٛسہِ نہٕ کریٖز، کٲنٛسہِ نہٕ ٹیٖز، کٲنٛسہِ نہٕ تحقیٖر تہٕ تنقیٖد۔ مگر عبداللہ ابن مسعود فرماوان رضی اللہ تعالیٰ، اگر پتہٕ پتہٕ چھُ پکُن، کمن پٔکِو؟ مےٚ مولویس نہٕ، بہٕ چھُسو گۄناہ گار، بہٕ چھُسو عیبدار۔ من کان مستنا فلیستن بمن قد مات۔ یُس پتہٕ پتہٕ یژھِ پکُن، سُہ پٔکۍزیو تِمن پتہٕ پتہٕ، یِم گُزریمٕتۍ چھِ، یِم گُزریمٕتۍ چھِ۔ فإن الحي لا تؤمن عليه الفتنة۔ یِم زِندٕ چھِ، زِندٕ اِنسانن چھُنہٕ فتنہٕ نِش حفاظت۔ أسۍ چھِ فتنس منٛز، أسۍ چھِ آزمٲیشہِ منٛز، أسۍ چھِ مصیبتس منٛز۔ زمانہٕ دوٗریو، وۄنۍ روٗد نہٕ دیٖن تمہِ لحاظ، ییٚمہِ لحاظ تمہِ ساتہٕ اوس۔ یہِ اوس ابو درداء، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ پانے ٲسۍزیو پران۔ ابو درداء رضی اللہ تعالیٰ عنہ۔ یہِ آو گرٕ، أمِس چھِ شرارت، غضبناک۔ أمِس چھُ ام درداء ونان، ما شأنک؟ چٲنۍ کیٛاہ حالت؟ ژٕ کیٛاہ چھُکھ غضبناک؟ دوٚپنَس، بوزان چھکھ، بہٕ گٔیاس مسجد منٛز۔ کوٚت گٔیاس؟ مسجد منٛز۔ تتہِ وُچھُم لُکو دیٖن بدلومُت۔ تتہِ وُچھِم زٕے چیٖز دیٖن باقٕے، یا وُچھِم نماز یا وُچھِم بانگ، باقٕے سورُے بدلیومُت۔ وُنہِ صحابہ کرامن ہُنٛدُے دور، رضوان اللہ تعالیٰ علیہم، سُہ دیٖن لوٚگُم نہٕ تتھ شکلہِ منٛز کینٛہہ۔ یتھ شکلہِ منٛز ترٲیِتھ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھِ غم، اوے چھِ شرارت، اوے چھِ ناراضگی۔ ابو الدرداء رضی اللہ تعالیٰ، وۄنۍ ییٚلہِ 1443 ہجری آسہِ، امہِ ساتہٕ کیٛاہ آسہِ دیٖنٕچ حالت، تہِ چھو تۄہہِ پتہٕے۔ نہ سا نماز، نہ سا ذکر، نہ سا قربٲنی، نہ سا تلاوت، نہ سا حیا، نہ سا کردار، نہ سا اعتقاد، نہ سا عبادت، نہ سا اخلاق، نہ سا شرم، یس ترٲیِتھ گوٚو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بدأ الاسلام غریبا وسیعود کما بدأ غریبا۔ اسلام آو تہِ اجنبی حالتس اندر، اسلام گژھِ بیٚیہِ اجنبی۔ اسلامس روزِ نہٕ چٲنِس تہٕ میٲنِس گرس منٛز سُہ وقار۔ تتہِ گوٚو ڈیکوریشن، تتہِ گوٚو گٮ۪وُن، تتہِ گٔے کباب، تتہِ گوٚو شراب، تتہِ گوٚو موبایل، تتہِ گوٚو LCD، تتہِ گوٚو VCD، تتہِ گٔے راتس تہٕ دۄہس، اللہ بچٲیِن، فلمہٕ، ناچ گانہٕ، تتہِ گوٚو راتس تہٕ دۄہس رسم تہٕ رٮ۪واج۔ لہذا پٔکۍ زِ نہٕ أزکِس مولویس پتہٕ پتہٕ، لہذا پٔکۍ زِ نہٕ أزکِس امامس پتہٕ پتہٕ، لہذا پٔکۍ زِ نہٕ أزکِس کٲنٛسہِ انسانس پتہٕ پتہٕ۔ من کان مستنا فلیستن بمن قد مات فإن الحی لا تؤمن علیہ الفتنہ۔ کیازِ زندٕ انسان چھُنہٕ محفوظ فتنہٕ نِش۔ تیٚلہِ کمن پتہٕ پتہٕ پٔکۍ زِ؟ اولئک اصحاب محمد صلی اللہ علیہ وسلم۔ صحابہ کرامن پتہٕ پتہٕ پٔکۍ زِ، یِم زن پتہٕ پتہٕ پکن وٲلۍ ٲسۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ آیت ٲس نازل گژھان، یِم ٲسۍ آیت بوزان از زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ نہٕ یِمن فکرِ ترِ ہے، یِم ٲسۍ استفسار ژھانڈان۔ اسہِ نہ حض تر آیت فکرِ، کلوا واشربوا من رزق اللہ، کھیٚیِو تہٕ چیٚیِو اللہ تعالیٰ سٕنٛدِ رزقہٕ منٛز۔ کوٚتام کھیٚیِو؟ ییٚلہِ حض تُہۍ سورہ بقرہٕچ آیت پٔرِو، وَأَتِمُّوا الصِّيَامَ إِلَى اللَّيْلِ وَلَا تُبَاشِرُوهُنَّ وَأَنْتُمْ عَاكِفُونَ فِي الْمَسَاجِدِ۔ أتھۍ اندر چھُ، کھیٚیِو تہٕ چیٚیِو توٚتام، یوٚتام کرٛہُن تہٕ سفید گژھِ پانہٕ ؤنۍ الگ۔ اکھ صحابی آو، أمۍ أنۍ کرٛہِنۍ پنداو، سفید پنداو، یِہوٚے تھووُن تٔکیَس تل، شاندٕ گوٚنٛدِس تل، دوٚپُن، یوٚتام یِم زٕ گژھن الگ، کرٛہُن تہٕ سفید، توٚتام کھٮ۪مہٕ تہٕ چٮ۪مہٕ۔ آفتاب تہِ کھوٚت، اتہِ چھُنہٕ کرٛہُن تہٕ سفید نظرِ یِوان۔ یہِ آو، دوٚپُن، نہ حض، مےٚ نے تٔر یہِ آیتٕے فکرِ، مےٚ اَنے کرٛہِنۍ پنداو، سفید پنداو، یِہوٚے تھایایم شاندٕ گوٚنٛدِس پٔتۍ کِنۍ۔ مےٚ دوٚپ، یوٚتام یِمن پانہٕ ؤنۍ گژھِ تمیٖز، توٚتام چھُ مےٚ قرآن ونان، کھیٚیِو تہٕ چیٚیِو۔ فرموونس، شاندٕ گوٚنٛد چھُے بوٚڑُے پہم اوسمُت۔ یہِ فرمووُس رسول اکرم صلی اللہ علیہ وسلم، چون شاندٕ گوٚنٛدا چھُ بوٚڑُے پہم اوسمُت۔ ہتا یارا، یہِ ژےٚ امہِ نِش نیوٗتھ مُراد تہِ نہٕ کینٛہہ۔ اتہِ چھُ مُراد یوٚتام طلوعِ فجر گژھِ۔ طلوعِ فجرس تام کھیٚیِو۔ ییٚلہِ ژٕ کرٛہِنۍ پنداو تہٕ سفید پنداو لاگکھ پانہٕ ؤنۍ الگ کڑٕنۍ، ییٚلہِ بجن 8، توٚتام چھِ تیٚلہِ سحری کڑٕنۍ، توٚتام چھِ تیٚلہِ سحری۔ یِمن ییٚلہِ نہٕ آیت فکرِ ترِ ہے، یِم ٲسۍ یِوان در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا روٚٹ یِمو ڈائریکٹ۔ یِمن ٲس نہٕ میڈیشن کٲنٛسہِ ہٕنٛز، یِمن ٲس نہٕ درمیان دٲری کٲنٛسہِ ہٕنٛز۔ یِمنٕے پتہٕ پتہٕ پٔکِو۔ كانوا أفضل هذه الأمة، یِمے چھِو یتھ اُمتس منٛز ساروٕے کھۄتہٕ افضل۔ ساروٕے کھۄتہٕ افضل چھُ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ وأبرها قلوبا، یِہنٛدۍ دِل چھُ ساروٕے کھۄتہٕ نیکوکار، ساروٕے کھۄتہٕ نیکوکار دِل تھاون وٲلۍ چھُ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ وأعمقها علما، ساروٕے کھۄتہٕ پختہٕ علم چھُ یِمنٕے۔ أزیُک علم گوٚو سرسری چون تہٕ میون۔ ژےٚ تہٕ مےٚ نہٕ جنازُک دوٚیِم دُعا یاد، ژٕ تہٕ بہٕ کیٛاہ وَنو علم؟ ہٮ۪کوا ؤنِتھ؟ ژےٚ تہٕ مےٚ نہٕ نٮ۪مازِ ہٕنٛز دوٚیِم تسبیح یاد، تشہد نہٕ یاد ژےٚ تہٕ مےٚ، ژٕ تہٕ بہٕ کیٛاہ وَنو؟ بہٕ چھُس علمہٕ وول۔ یِم صحابہ کرام ٲسۍ ساروٕے کھۄتہٕ پختہٕ علم تھاوان۔ وأقلها تكلفا، یِم ٲسۍ نہٕ زیادٕ تکلف کران۔ 20 کوینٹل، 18 کوینٹل، 7 کوینٹل، 6 کوینٹل ٲس نہٕ صحابہ کرام ماران۔ اتہِ اوس نہٕ زوٗل کِہیٖنۍ۔ اتہِ ٲس نہٕ پٔژھِس 2000 برونٛٹھ کنہِ ژوٚٹ یِوان تھاونہٕ۔ اتہِ اوس نہٕ تکلف کرنہٕ یِوان کینٛہہ۔ اتہِ ٲس سادگی۔ اتہِ کیٛاہ ٲس؟ اگر أزکِس پتہٕ پتہٕ پککھ، تیٚلہِ چھُے کرُن فیشن، رسم، رواج، بدعات، خرافات۔ از چھُ مولوی تہِ خۄش، ییٚلہِ یپٲرۍ تہِ آسہِ اکھ ٹھیلہٕ، یپٲرۍ تہِ آسہِ اکھ ٹھیلہٕ۔ بہٕ تہِ حض چھُس تُلان، ہے، بہٕ تہِ ہسا چھُس تُلان۔ سٲری مولوی ییٚلہِ تُلن، مےٚ کیٛاہ خطا؟ ہے، بہٕ نہ سا چھُس کھٮ۪وان۔ وۄنۍ ییٚلہِ ژور کرن کُنہِ ساتہٕ کھیاوان، پتہٕ چھِ مےٚ تہِ ٹھیلہٕ دِوان۔ بہٕ تہِ چھُس نِوان۔ میٲنۍ گرِکۍ تہِ چھِ خۄش گژھان۔ کیازِ؟ زٕ ترٛےٚ کال چھِ نیران توتہِ۔ چھِنا؟ زٕ ترٛےٚ کال چھِ نیران۔ مولوی تہِ فیشنیبل، مقتدی تہِ فیشنیبل۔ ییٚلہِ مولوی سٕنٛدِس گرس منٛز آسان، تتہِ تہِ آسان 10 10 کوینٹل، تتہِ تہِ آسان 7 7 کوینٹل۔ اگر سادگی چھو ہیٚچھِنۍ، یہِ کٕمن نِش ہیٚچھِو؟ صحابہ کرام رضوان اللہ تعالی علیہم۔ اختارهم الله لصحبة نبيه۔ یِمے کٔرۍ اللہ تعالیٰ ہن منتخب کٔمۍ سٕنٛدِ صحبت خٲطرٕ؟ صحبت گٔیکھ حٲصِل جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم اوس برونٛہہ کنہِ کران اللہ اکبر، یِم ٲسۍ پٔتۍ کِنۍ کران اللہ۔ رسول اللہ صلی اللہ علیہ وسلم اوس برونٛہہ کنہِ پران الحمد للہ رب العالمین، یِم ٲسۍ پتہٕ کنہِ پران الحمد للہ رب العالمین۔ رسول اللہ صلی اللہ علیہ وسلم اوس برونٛہہ کنہِ پران الرحمن الرحیم، یِم ٲسۍ پتہٕ کنہِ پران الرحمن الرحیم۔ رسول اللہ صلی اللہ علیہ وسلم اوس برونٛہہ کنہِ کران سمع اللہ لمن حمدہ، مقتدی تہِ ہیٚکہِ کٔرِتھ۔ مسلہٕ ہیٚچھِو، مقتدی تہِ ہیٚکہِ کٔرِتھ سمع اللہ لمن حمدہ، مولوی تہِ ہیٚکہِ پٔرِتھ، یِم تہِ ٲسۍ پران۔ رسول اللہ صلی اللہ علیہ وسلم تہِ اوس برونٛٹھ کنہِ پران سمع اللہ لمن حمدہ، یِم تہِ ٲسۍ پران سمع اللہ لمن حمدہ۔ رسول اللہ صلی اللہ علیہ وسلم تہِ ٲسۍ کران ربنا ولک الحمد حمدا کثیرا طیبا مبارکا فیہ، یِم تہِ ٲسۍ پتہٕ کنہِ کران ربنا ولک الحمد حمدا کثیرا طیبا مبارکا فیہ۔ یِم ٲسۍ پتہٕ پتہٕ پکن وٲلۍ، یِم ٲسۍ سۭتۍ سۭتۍ بسن وٲلۍ، یِم ٲسۍ سۭتۍ سۭتۍ لسن وٲلۍ، یِم ٲسۍ سۭتۍ سۭتۍ روزن وٲلۍ۔ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم ٲسۍ وٕچھان کِتھ پٲٹھۍ چھُ تُلان ژۄچہِ کھنٛڈ پننیو ترٛیٚیو انگُشتانہِ مبارکو سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم ٲسۍ تِتھے پٲٹھۍ تُلان۔ یِم ٲسۍ وٕچھان کِتھ پٲٹھۍ چھُ قدمِ مبارک تُلان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم ٲسۍ تِتھے پٲٹھۍ تُلان پنٕنۍ قدمِ مبارک۔ اکھ واقعہ پاو بہٕ تۄہہِ یاد، محمد رسول اللہ صلی اللہ علیہ وسلم ٹھہرے ہجرت کِس موقعس پٮ۪ٹھ کٔمۍ سٕنٛدِ گرِ؟ ابو ایوب انصاری رضی اللہ تعالیٰ عنہ سٕنٛدِ گرِ۔ چھُ تۄہہِ بوٗزمُت؟ بہٕ پاو یادٕے یوت۔ ابو ایوب انصاری اوس گرِکٮ۪ن تہِ کھیاوان، یہِ نعمت ٲس رننہٕ یِوان، تہِ ٲس یِوان اننہٕ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ خوش قسمت ابو ایوب انصاری، ییٚمۍ 6 رٮ۪تن، 5 رٮ۪تن، 3 رٮ۪تن کٔر خدمت جناب نبی برحق صلی اللہ علیہ وسلم۔ ییٚمۍ نہٕ مونُے ہیٚرِ کنہِ بِہُن، دوٚپُن، بہٕ بیٚہمہٕ بۄنہٕ کنہِ۔ أمِس ٲس پٲڑہ کمرہ، اکھ کمرٕ بۄنہٕ کنہِ، بیٛاکھ کمرٕ۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ اورٕ آیہِ تشریف فرما، فرمووُکھ، بہٕ بیٚہمہٕ بۄنہٕ کَنے۔ کیٛازِ؟ مےٚ چھُ مُلاقاتَس یِوان لُکھ، تِمَن چھُ یَپٲرۍ ہیوٚر کھسُن۔ اگر أسۍ ہیٚرِ کَنہِ بیٚہمو، تۄہہِ واتہِ تکلیٖف۔ لگہٕ ہس اتھ کردارِ مبارکس، تۄہہِ واتہِ تکلیٖف۔ أمۍ کوٚر عرض، یہِ شوٗبہِ حض، بہٕ حض ہیٚرِ کَنہِ، تُہۍ ٲسِو بۄنہٕ کَنہِ۔ اللہ اکبر۔ فرموس، نہ، تکلیٖف واتہِ، ژےٚ سی بہٕ وَنان، بیٚہہ ژٕ ہیٚرِ کَنہِ۔ بیٖٹھۍ یِم ہیٚرِ کَنہِ، ابو ایوب انصاری۔ اَکہِ دۄہ چھِ راتھ کیُتھ گژھان اَتہِ پکنٕچ آواز۔ ییٚلہِ صُبحن آو ابو ایوب انصاری رضی اللہ تعالیٰ، فرموس، ہے، ہیٚرِ کَنہِ ٲس گژھان آز پکنٕچ آواز۔ عرض کوٚرُن، مےٚ وَنیٛاو نہ حض، بہٕ بیٚہمہٕ نہٕ ہیٚرِ کَنہِ کینٛہہ۔ آبہٕ گِلاس، آبہٕ کٹور پیوٚو ؤسۍ۔ اَسہِ ٲس اَکٲے رضٲے دۄن بٲژَن وُڈنہٕ خٲطرٕ۔ أسۍ ٲسۍ آب کران خۄشِک، آب گوٚژھ نہٕ بۄن وَسُن، تکلیٖف گوٚژھ نہٕ واتُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ییٚلہِ کھٮ۪ن چٮ۪ن اوس واتناوان، رسول اکرم صلی اللہ علیہ وسلم ٲسۍ تھوڑا تُلان، أڑہن ٲسۍ موٗجوٗد تھاوان۔ اتھ اوس آسان انگُشتانہِ مبارکن ہُنٛد نِشان۔ یہِ اوس ابو ایوب انصاری تٔتھی کران کوٗشش پننہِ انگٕج لاگنٕچ، ییٚتھس انگجہِ مبارک، انگُشتانہِ مبارک ٲسۍ لٲگمٕتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اختارهم الله لصحبة نبيه، یِم کٔرۍ اللہ تعالیٰ ہن منتخب کٔمۍ سٕنٛدِ صحبت خٲطرٕ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ولإقامة دينه، یِم کٔرۍ اللہ تعالیٰ ہن مقرر دین قٲیِم کرنہٕ خٲطرٕ۔ یِموٕے کوٚر دین قٲیِم، تیٚلہِ کوٚر ربن اعلان، "اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام یِہنٛدے حاضری منٛز گوٚو فتح مکہ۔ ربن کوٚر نازل، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، اذا جاء نصر اللہ والفتح ورأیت الناس یدخلون فی دین اللہ افواجا فسبح بحمد ربک واستغفرہ انہ کان توابا۔ ولإقامة دینہ، یِم کٔرۍ دیٖن قٲیِم کرنہٕ خٲطرٕ اللہ تعالیٰ ہن منتخب۔ یِہنٛدِ ذٔریعہٕ دیُت دیٖنس پوچھر ربِ کائناتن، یِہنٛدِ ذٔریعہٕ میوٗل دیٖنس پھہلاو، یِہنٛدِ ذٔریعہٕ میوٗل دیٖنس ترقی، یِہنٛدِ ذٔریعہٕ گٔے دیٖنس برکت، اور یِہنٛدِ ذٔریعہٕ ووت دیٖن کوٚت تام؟ افریقہ کٮ۪ن جنگلن تام۔ اتہِ ییٚلہِ وحشی جانور ٲسۍ، البدایۃ والنہایہ کہِ حوالہٕ عقبہ بن عامر، سٲری پٔرِو رضی اللہ تعالیٰ، افریقہ کٮ۪ن جنگلن تام وٲتۍ۔ رات چھُ گُزارٕنۍ افریقہ کِس جنگلس اندر۔ اتہِ چھنہٕ کُنہِ جایہِ جایی ییٚتھس یِم بیٚہہِ ہن سیوٚد شُہُل، ییٚتھس نہٕ وحشی جانور آسہِ ہن۔ عقبہ بن عامرس ووٚن سٲتھیو، دوٚپُس، ییٚتہِ چھِ وحشی جانور، دٔرِنٛدٕ، ماز نِن یِم نوٗچِتھ۔ أسۍ کتہِ حض بیٚہمو راتس؟ صُبحن چھِ دیٖنٕچ دعوت دِنۍ۔ دوٚپنکھ، مہ بٔرِو غم۔ یہِ کھوٚت کُلِس پٮ۪ٹھ۔ دوٚپنکھ، اے رۄبہٕ سٕنٛدِ مخلوٗقو، چاہے سٕہہ چھُ، چاہے ہاپت چھُ، چاہے واندر چھُ، چاہے بیٚیہِ کانٛہہ جانور چھُ، واندرو، تۄہہِ تریا میٲنۍ زبان فکرِ یا نہ تریا، مگر بہٕ چھُسو وفادار محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُسو وفادار اسلام، بہٕ چھُسو وفادار رب العالمین۔ واندرو، سٕہو، ہاپتو، از کٔرِو جنگل خٲلی۔ از بیٚہن یتھ جنگلس منٛز راتس داغدار محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان ییٚمۍ بچس ولادت ٲس دِژمٕژ بچن، تٔمۍ تُل پنُن بچہِ شانن پٮ۪ٹھ، دوٚپنکھ پننہِ زبٲنۍ منٛز، ؤتھِو نیٖرِو از، یور چھِ آمٕتۍ از رات بسر کرنہٕ خٲطرٕ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ ولإقامة دینہ، یِہنٛدِ ذٔریعہٕ ووت دیٖن کوٚت تام؟ افریقہ کٮ۪ن جنگلن تام۔ مگر چانہِ تہٕ میانہِ ذٔریعہٕ درٛاو گرٕ منٛز تہِ دیٖن نٮ۪بر۔ ژےٚ ہیوٚکُتھ نہٕ گرس منٛز تہِ دیٖن نافذ کٔرِتھ، ژےٚ ہیوٚکُتھ نہٕ 5 فُٹن پٮ۪ٹھ دیٖن نافذ کٔرِتھ۔ ژےٚ ہیٚچِتھ نہٕ خاندارِنۍ، مےٚ ہیٚچھ نہٕ خاندارِنۍ، ژےٚ ہیوٚتُکھ نہٕ بچہِ، مےٚ ہیوٚک نہٕ پنُن بچہِ دیٖندار بنٲیِتھ۔ محرم چھُ یاد پاوان، یِمن ہٕنٛز اگر اتباع چھُو کرٕنۍ، پنُن پان دِیِو دیٖندار پیش کٔرِتھ، پنُن گرٕ، پنُن اوٚنٛد پوٚک، مہ کٔرِو بیٚیِس تنقیٖد، مہ کٔرِو تنقیٖص، مہ لٔگِو أکِس اکھ پتہٕ۔ یِمن صحابن سۭتۍ تھٲیِو محبت، یِہوٚے چھُو کامیٲبی ہُنٛد راز۔ وآخر دعوانا أن الحمد لله رب العالمين.